السلام علیکم ورحمۃ اللہ وبرکاتہ، نحمدہ ونصلی علی رسول الکریم، اما بعد، آج ماہ مبارک، ماہ مبارکس من سے واریہ کے مسائل پیش ہوئے اور واریہ احباب فونس پہ تم مسئلہ پرسن یم کے اہم اہم مسائل سے تم کرو ان کے سارے سے آق مسئلہ چھ یہ کہ اگر روزدری من دھوک آئے یہ من مشہور دپان امس ہسا فٹ روز پہ سہ اصل پا بتان کھان یل کی حکم چھ یمس کائے آئے دھوک آئے تہندس روزس کہیں فرق یو سہ برابر روزدر روزن اور تمس روزن مجرا بیاق مسئلہ چھ چیر گسن ہوشیار سہارس گڑ گھن ات من کوتہی گھن کی مگر بالفرض اگر گئی کن زیادہ کوتہی کن اعتبار الارم اس تھومت کہین یا بی کی وجہ اس گمت تو اگر بانگی وز ہوشیار گو یا بانگی پت ہوشیار گو دشونی صورتن من ہک نی کہین کھیت اگر امکن کھو تو اہند روزی مجرا کی امس نیتھ یوت کریں اہند روز برقرار ہاں البتہ تھکاوٹ یس دہس مشقت پیس وہ انشاء اللہ امس مل ثواب زیادہ روزک ثواب تہ ملس اور اس مشقت امس پہ امہ دہ امیک ثواب تہ ملس لہذا گھس نہ کھون کہین بس نیت گھس کرن اتھے کٹھ بیاکھ مسئلہ پیش یوان عام طور سے یہ فجر نماز پتہ شونگنی تو فجر نماز پتہ شونگ انسان اگر کنسہ غسلک ضرورت پیو تو سہ کر غسل تہندس روزس چھ کہین فرق روز تمس برقرار بیاکھ اہم مسئلہ سہ چھ یہ کہ ماہ مبارکس من اگر کانس شخصس انتقال گھس پتہ تم زن تہند گرک آن یہ تعزیت ووتمت یہ من مشہور دپان ہے یمن ہسا تعزیت آس ووتمت تمن اجازت دہل خو روزن حالانکہ یہ مسئلہ کی تعزیت الگ اور خدا سند حکم یہ پور کر ضروری لہذا تم تہ روزدر روزن برابر بیاکھ مسئلہ چھ لکٹ لکٹ بچہ زن نابالغ ون دہ وہر کہہ وہر باہ وہر چونکہ گھر من نماز پڑھن اکثر بیشتر تو بڑے بڑ تم لکٹ بچن بروٹ کن کھاڑن تمہیں امامت کران مسلس تھون یاد کہ تہذ امامت چھ درست کیمس نہ پانس نماز فرض آن آابالغ سہ ہک نہ فرض نماز پڑھن نہ ہک سہ تراوی پڑھن اور اگر کنس فرض نماز پڑمت آن نابالغن پتہ تس پزن تم نماز نئی پڑھنے ٹوت پیسٹ حکم چھ یہ کہ خالی برش اگر کرن آکو کر تک پرواہ کی سہ مس واقع پا مگر اس تک سہ پیسٹ متھان روز کس حالتس من ہوں سہس کر سہ گھس کر افطار پتہ سہر بروٹ گھس کر دہل گھس پیسٹ استعمال کرن کی تم سی روز گا مکرو بیاکھ مسئلہ چھ روزدر ہکن روزت کہین ات فکائے کرامو زہ قسم لکھمت اک گو زن فی الحال روزدر ہک روزت کہین عارضی تکلیف شس اور تمس پتہ کہ مے گھس یہ تکلیف دور بہ ہسا ہک پتہ روزدر روزت تو تمس ضروری قزا کر کر قزا یل سہ ٹھیک گھس بیاکھ گو اس نے بالکل روزدر ہک روزت کن سات مثلا تمس تکلیف تیت خدا رچن کہ سہ ہک آز روزدر روزت نہ ہک سہ نومبرس تو نہ دسمبرس من روزت کن سات تمس روزن پتہ دن آدی فدیک معنی گو پریت روز بدل تمس اک صدقہ فطر یعنی تمیک قیمت دن اگر صدقہ فطر پانچوجا روپیہ آسہ تیل تمس پور رتک ترہن دن ہند صدقہ فطر دن پانچوجا ضربہ ترہ ات کور ٹوٹل پانچوجا ضربہ ترہ آز یہ تتھے کٹ واجب سپدان ات کٹ صدقہ فطر آن ات کور حساب یہ تقریباً شرہ شیتھ پنژہ روپیہ سمان علاوہ تہ اگر دی تو پرواہ چھ بیاکھ مسئلہ چھ روزدری من اگر کانس انسانس انجکشن پیو کرن یا گلوکوز پیوس لاگن تا
تو یمو دو چیزو ست گھس نا دہل کھاؤ کی کیا ات میادس ست تعلق آن کھین اتھے کٹ کی خواتین یمن اللہ تعالیٰ آن بخشش کرم تو تم اگر روزدار روزن تم سی ہے نقصان وتھ بچس تم شریعت اجازت دتمت تم ہوں دہل کھاؤ روزت البتہ سارے تھی کھین نی گرکین بوزن تھی چور چور کھین تاکہ ماہ رمضان اس احترام چیت روز برقرار اتھے کٹ یم لکٹن بچن دود دون اگر تم بچے ماج ہند دود آون تیل تم اجازت تم ہیکن فی الحال دہل کھاؤ روزت پتہ بروٹ کن ہیکن پتہ تم قزا کرت تک اور اگر بچے ماج ہند دود تون مگر تر ست سلڈر تیون تمس آج پتہ کہ مشن پر فکر کہین یہ ہکن فیڈر چھت تو تم تیل روزدار روزن ضروری کیا بچس پی تم سی فرق کہین صرف یت اگر توتان فیڈر اس چون تو ماہ رمضانس مز اگر دود کم پہن نیر ماجہ تو فیڈر دموس یا اتھے کٹ سرلیک ورلیک تو کھانا بچہ بیاکھ مسلہ اکس شخص غسل تہ کرن تو سحر تہ کھیون اگر سہ غسل کر تیتس کالس مکلے سحرک وقت امس حکم کہ یہ کھین سحر ات پٹرین کلکس کرن گر گر کرن کھین سحر اور سحر یل مکلون کھیت تمہ پتہ کر آرام سان غسل اتھے کٹ ماہ رمضانس من اگر کنس خدا رچن دند کڑن ضرورت پی تو سہ ہی دند کڑت تم سی گھس نا دہل کھاؤ کی البتہ خون گھس نا ہٹہ بن گھن کی اگر خون ٹیسٹ پیو کنس کرن خون ٹیسٹ ہیکہ کرت خون کڑن سی دہل کھاؤ گھن کی واحان استھما تم پیو سہ انہیلر استعمال کرن دہس من دی لٹ تری لٹ انہیلر اگر استعمال کور تم سی روز پھٹن واحان ڈاکر ڈکار کھسان تو ڈاکرس سی تھوڑا سا معمولی باسان سہ آب یہ سا گرکھ ہش کھج سہ بی واپس گھن ات پہ تم سی پی نا فرق کھیت واحان پی اچھن من دوا ترا تو اچھن من اگر دوا ضرورت آ تم سی فکاہ کرام لکھمت پرین فکاہ کرام لکھن کہ اجازت چھس مگر ونکن یم فکاہ کرام تم فرما کہ من اگر دوا تراو یہ وسان سیودی ہٹس پہ لہذا گھس نش من دہل دوا ترا کہین یا ترو پتہ افطار کرت یا رات مغری تر من تر برحال یم یش پوٹ مسائل یم زن اکثر بیشتر لک پرسن فونس پہ تو یم کر ام موجود ونکس عرض تاکہ ذہنس من روزن یم ساری اللہ تبارک تعالیٰ دین اس ونت بوز عمل کرنا توفیق